أسۍ یپٲرۍ اسلام آباد کی متھیومُت فیس بُک مولویا اکھ، کُس تام آکسیجن مولوی، کتھ چھےٚ سمجھ یِوان؟ سمجھٲیِتھ چھُ سُہ دپان، ادٕ انعام کتھ آو تھاونہٕ؟ چھُنہٕ تران فکری، ہے، اتھ کیٛاہ حدیثس انعام تھاوُن؟ حالانکہ بہٕ چھُس اصٕل پٲٹھۍ گۄڈٕ کتھ سمجھاوان کہِ یِم کیٛاہ اعتراض چھِ کران تہٕ مےٚ کتھ تھوو انعام۔ کتھ چھےٚ سمجھ یِوان؟ اہن، انسان چھُ یوٚتھس لال چوکس منٛز کرٛٮ۪کھ، ہے، بہٕ دِمے 5 لچھ رۄپیہِ، مگر وۄنۍ یی نہٕ کتھ۔ تٔمِس دَپن سٲری، أمِس چھِ عقلہِ ہٕنٛدۍ پُرزٕ ڈٔلمٕتۍ۔ ونن حض؟ کتھ چھےٚ سمجھ یِوان؟ اور تٔمِس پزِ وٕچھُن وارٕ مےٚ کتھ تھوو انعام۔ انعام کتھ تھوو مےٚ؟ سُہ دِوان کرٛٮ۪کھ، دپان، ہے، یہِ دپان حدیثن تھاو انعام، اتھ کتھ تھاو انعام؟ مےٚ چھُ واضح تتھ منٛز تشریح کٔرمٕژ۔ مےٚ چھُ از برونٛٹھ کتھ ؤنمٕژ سمجھاونہٕ خٲطرٕ۔ ییٚلہِ تہِ کانٛہہ تہِ مسلمان بوے ختم شریف پرِ ہا، اعتقٲدۍ ختم شریف پرِ ہا، سِلپ ٲس یِوان، نہ حض، فلٲنٮ۪ن دوٚپ، یہِ چھُے کھیوٚن حرام۔ فلٲنۍ دوٚپ، اگر اوٚت گژھِ تہٕ نکاح پھوٚٹُے۔ فلٲنۍ دوٚپ، اگر اوٚت کھیوٚتھ تہٕ یہِ کھیوٚتھ بوٚرُتھ سیوٚدُے، نعوذ باللہ، سورٕ ماز یٔڈ۔ پتہٕ دِتے مےٚ تٔتھۍ جواب۔ مےٚ دوٚپ، ہے، تُہۍ چھِو بار بار ونان، تٔتھۍ کرے مےٚ ناٹہٕ گٔیے کتھا، بہٕ دِمہٕ درستی ژھاوٕلۍ پٲٹھۍ ثٲبت۔ تیوٗت شور تُل مولویو، تیوٗت شور تُل مفتیو، دوٚپُکھ، ہے، تتہِ چھُیی، یہِ ہسا چھُ ٹر ونان۔ تٔتھۍ دیُت مےٚ اوترٕ جواب۔ مےٚ دوٚپ، اوٚتام تھایو مےٚ ٲس بنٛد۔ مےٚ دیُت بُخارین منٛز پانٛژن جاین ثٲبت۔ أتھۍ ووٚن مےٚ، اگر نہٕ بُخاریس منٛز نیرِ، 5 لچھ رۄپیہِ دِمے انعام۔ تٔمۍ کوٚر لُکن ہُنٛد اٹریکشن ڈایوٲرٹ۔ ہے، أمۍ کتھ تھٲے پانٛژھ حدیثن؟ کانٛہہ دپہِ، وُنہِ امام بُخاریس ٲسۍ 10 لچھ حدیث یاد۔ کانٛہہ دپہِ، ہے، اگر نہٕ تٔمِس ٲسۍ، ہا، بہٕ دِمے 5 لچھ۔ ہتو عقلہِ مۄٹیا۔ مےٚ نا ووٚن تتھ کہِ حدیثن تھٲے مےٚ۔ مےٚ تھٲے تُہنٛزِ تتھ دعواہس، مےٚ نِش چھُ اکھ اکھ کتھ ٹیپ کٔرِتھ۔ تُہنٛز اکھ اکھ کتھ چھِ اَسہِ نِش نوٹ کٔرِتھ۔ ییٚمہِ ساتہٕ تُہۍ ونان ٲسوٕ، یہِ چھُنہٕ کُنی، گژھِ کوٚت؟ ییٚتہِ یہِ کہِ ساروٕے کھۄتہٕ بوٚڑ شہادت چھِ، اَتہِ چھُ بالکل یوٗٹیوٗبس پٮ۪ٹھ چٲنۍ تِم تقریر موٗجوٗد، چانہِ ڈپارٹمنٹ کٮ۪ن تمام مولوین ہٕنٛدۍ، یتھ منٛز تُہۍ واضح ٲسوٕ لُکن ونان، أمۍ ووٚن ٹر، تتہِ چھُنہٕ کُنی جایہِ ہٲیِتھ۔ تٔتھۍ دیُتُے مےٚ جواب، 5 لچھ رۄپیہِ انعام۔ کتھ چھےٚ سمجھ یِوان؟ لُکن ڈالنہٕ خٲطرٕ ونان اورٕ چہِ یورٕ چہِ کتھ، امہِ سۭتۍ کیٛاہ سا؟ شال ژٔلِتھ بٹھٮ۪ن چوب۔ میانیو عزیزو، فیس بُک مولوین ہُنٛد ٲسۍزیو کمٕے پہم بوزان۔ تۄہہِ چھُو پریکٹیکل۔ یِمو اولیاء کرامو ٲسۍ وۄنۍ محترم مفتی یوسف صٲب کران بیان، تیٚلہِ ٲسۍ نہٕ فیس بُک تہِ کِہیٖنۍ، تیٚلہِ اوس نہٕ فون تہِ کِہیٖنۍ، تیٚلہِ اوس نہٕ لایو سسٹم تہِ کِہیٖنۍ۔ یِم پھِرۍ کٔشیٖرِ ہٕنٛدِس چپس چپس۔ پھیٖرۍ نا؟ اسہِ نِش چھِ سُنین دلیل، الحمدللہ۔ أسۍ چھِنہٕ بے دلیل کتھ کران کینٛہہ۔ اور واضح بوٗزِو، سُہ دپان، ہے، اتہِ نسا چھُ، ہے، پتہٕ چھُ ونان، اتہِ چھُ اکھ نفر گژھان پرنہِ، تُہۍ چھِو گژھان واریاہ۔ شُکر خۄدایس کُن، ایکسپٹ تہِ کوٚرُن، پرُن چھُ۔ ہے، اتہِ چھُ پھۄکھ دیُن، اتہِ کتہِ چھُ ختم؟ حالانکہ مےٚ توٚر یِمن اصٕل پٲٹھۍ فکرِ، أسۍ چھِنہٕ ونان، بُخاریس منٛز چھُ لیٖکھِتھ، ختمُن، ہذا ختم شریفٌ۔ أسۍ کتہِ چھِ ونان؟ اسہِ سمجھٲے، بہٕ سمجھاو تۄہہِ یِتھ کٔنۍ مےٚ چھُ تتھس تہِ سمجھومُت، بہٕ سمجھاو تۄہہِ تہِ ییٚتھس۔ أسۍ چھِ، اگر کانٛہہ بٮ۪مار آسہِ، اگر کٲنٛسہِ کانٛہہ مُشکِل آسہِ، پتہٕ چھِ نِوان یِم وقتہٕ کِس اِمامس، وقتہٕ کِس پیٖر صٲبس، وقتہٕ کِس کٲنٛسہِ نیک اِنسانس۔ دپان چھِس، تلہ سون گرٕ یہِ، ییٚتہِ پر تہٕ ختمہٕ شریٖف۔ وۄنۍ چھُ اتہِ ختمہٕ شریٖف تھوٚومُت ناو۔ مگر یہِ چھُنہٕ اَسی ہوت تھوٚومُت نوٚو ناوا کینٛہہ۔ ییٚلہِ أسۍ سٲرسٕے تحقیٖق لاگو، تیٚلہِ آیہِ یِم ناو سٲری پتہٕ، گۄڈٕ ٲسی نہٕ ناوٕے۔ کتھ چھِ حض پوٚز؟ یہِ چھا صحیح کِنہٕ نہٕ؟ ناو آیا پتہٕ کِنہٕ گۄڈے آے؟ تیٚلہِ اوس نہٕ ناو کُنی۔ مےٚ ووٚن امہِ موٗجوٗب، أسۍ کیٛازِ چھِ اتھ ختم ونان؟ مےٚ کٔر تتھ تہِ تشریح، تتھ ویڈیوس منٛز چھُ معلوٗم، تتھ ویڈیوس منٛز چھُ بالکل موٗجوٗد۔ أسۍ کیٛازِ چھِ ختم پران؟ تتھ منٛز چھُ یہِ باضٲبطہٕ لیٖکھ بیان کوٚرمُت۔ مگر ییٚتہِ چھُ مےٚ ٹایم کم، ییٚتہِ حض وننہٕ کینٛہہ، بس یُتُے یوت ونو تۄہہِ۔ پتہٕ چھِ أسۍ گژھان کانٛہہ تہِ پیٖر صٲب گوٚو، أمِس ختمِ غوث پاک پوٚرنا، أمِس ختمِ محبوب العالم پوٚرنا، تتھ منٛز چھِ أسۍ تِمے کلمات پران، چھِنا پران؟ تتھ منٛز چھِ أسۍ قرآنِ مجیدُک سورٕ پران۔ تتھ منٛز چھِ أسۍ اڑٮ۪ن ختمن منٛز الحمد شریف پران۔ چھا پران کِنہٕ نہٕ؟ پتہٕ چھِ یِم۔